جے کے نیوز الرٹ اپڈیٹس دیکھنے والے سبھی ناظرین کو عرفان کا پیار بھرا سلام پیش ہو۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے والے کہ حیران کر دینے والے واقعہ کے بارے میں۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ بھی حیران ہو جاؤ گے کس طرح سے ایک بوڑھی ماں کو نان لوکل نے لوٹا ہے۔ وہ بھیک مانگنے کے لیے آیا تھا وہاں اور وہاں پر اس بوڑھی ماں کو لوٹ لیا ہے۔ آپ سبھی سے گزارش کی جاتی ہے، ہوشیار رہے، الرٹ رہے۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، اس ماں کا کیا کچھ کہنا ہے اس کے حوالے سے، آخر اس کے ساتھ کیا کچھ ہوا ہے، وہ ہم اس ویڈیو میں جاننے کی کوشش کریں گے۔ چلے فی الحال ہم اس ویڈیو کو دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ بہٕ ٲسٕس رَنان سیُن، سیُن ٲس نہ رَنان، أمۍ کوٚر آلو۔ ییٚتہِ کُس چھُ؟ حٲج بٲیی، حٲج بٲیی۔ بہٕ درٛایَس یَپٲرۍ کِنۍ، اورٕ ژاے یہِ سیوٚدُے دروازَس۔ دروازَس ژاے نہ، دروازَس ژاے یِتھ کٔنۍ، بہٕ چھَس سیُن رَنان، دوٚپُن، مےٚ دِ، مےٚ دوٚپُس، توٚمُل چھَکھَے رَٹان کِنہٕ نَقٕد؟ دوٚپُن، بوٚڑ پَہَن خرچہ دِ، حٲج صٲب کَتہِ چھی؟ مےٚ دوٚپمَس، حٲج صٲب گوٚو زٔمیٖنَس پٮ۪ٹھ۔ اورٕ کٔرٕن کٲم، دوٚپُن، یہِ ہا یہِ، تَتہِ ژےٚ چھی کَمرَس دود، بیٚیہِ چھی زنٛگَن۔ دِژنَس کَمرَس موٹھ، زنٛگَن موٹھ، نَرٮ۪ن موٹھ۔ مےٚ آو نہٕ سَمجھی، أنٛدرِم چَندٕ منٛز کَپٲرۍ کٔڑۍ مےٚ أمۍ پونٛسہٕ ییٚکیٛاہ یِتھ کٔنۍ۔ ییٚمہِ چَندٕ منٛزٕ، ییٚمہِ چَندٕ منٛز کٔڑِن یِتھ کٔنۍ۔ مےٚ دوٚپمَس، أمِس کٔر مےٚ نَرِ تھَپھ، مےٚ دوٚپمَس، تاوَن ژھُنتھٕ، مےٚ ٲسی پونٛسہٕ چَندَس، ژےٚ کِتھ کٔنۍ؟ أمۍ کٔڑۍ اَمہِ منٛز، اَتھ گوٚو کھٕر کھٕر۔ یِتھ کٔنۍ کٔڑِن پونٛسہٕ، اَمہِ منٛز کٔڑِن 3000، یہِ ترٛووُن بٔٹوٕ ییٚکیٛاہ یِتھ کٔنۍ۔ مےٚ دوٚپمَس، ناے، مےٚ چھی اَتہِ کِہیٖنۍ۔ أمۍ کٔر کٲم، أمۍ ترٛٲے بیٚیہِ 3000 واپَس۔ مےٚ چھِ أمِس نَرِ تھَپھ ٲسِتھ۔ مےٚ دوٚپمَس، ناے، ژٕ نیر نٮ۪بَر۔ یہِ چھِ دَپان، مےٚ دِ بَتہٕ، مےٚ دِ بَتہٕ، بیٚیہِ دِ مےٚ بیگ بوٚڑ۔ مےٚ دوٚپمَس، ہے ناے، وَلہٕ بہٕ دِمَے نیٚبرٕ کَنۍ، بہٕ کَرَس ہمساے باے آلہٕ، یہِ روزی ژےٚ اَتٮ۪تھ۔ دوٚپُن، بہٕ کیٛاہ ژوٗر چھَسَے؟ أمۍ کٔڑ مےٚ لیٚکھ۔ لیٚکھ کٔڑِتھ ووٚننَم، یہِ ہسا یہِ، بہٕ کیٛاہ ژوٗر چھَسَے؟ أمِس ییٚلہِ مےٚ ووٚن، مےٚ ووٚنُس، ناے، ژٕ نَے چھَکھ نہٕ ژوٗر، بہٕ دِمَے بَتہٕ، ژٕ روز نیٚبرٕ کَنہِ۔ مےٚ کوٚر ہمساے باے آلو، أمِس اَتھِ گٔنٛزرٲے مےٚ یِم پونٛسہٕ، رۄپیَس 6500، یِم ہیٚتۍ مےٚ أمِس واپَس۔ أمۍ ییٚلہِ کٔر کٲم، درٛاے نا نٮ۪بَر، یہِ چھُ مےٚ اَتٮ۪تھ تہِ وَنان، بہٕ کیٛاہ ژوٗر چھَس، بہٕ چھَس آستانَن پٮ۪ٹھ پھیران، بہٕ چھَس آستانَن پٮ۪ٹھ پھیران۔ أمِس چھُ بیگ اَتھَس کٮ۪تھ، تَتھ منٛز چھِ أمِس بِسکیٖٹ تہٕ بیٚیہِ چھُس سفید بیگ۔ یہِ ٲس کوٗشِش مےٚ کَران، یہِ مےٚ کھَش کَرِ ہے، یہِ مےٚ کینٛہہ کَرِ ہے۔ یہِ ٲس مےٚ دَپان، مےٚ دِ بَتہٕ، ژٕ اَن ہورٕ کَنۍ کینٛہہ بیگ۔ ییٚلہِ مےٚ یہِ، بہٕ گٔیَس نہٕ أمِس بیگ اَننہِ کِہیٖنۍ، مےٚ اوس أتی بیگ، سُہ دیُتمَس۔ اَتھ منٛز ووتُس نہٕ کِہیٖنۍ۔ أمۍ کٔر کٲم، یہِ کٔڑ مےٚ پَتہٕ نٮ۪بَر، مےٚ کوٚر ہمساے باے آلو، أمِس دوٚپُم، یِتھ کٔنۍ چھِ یہِ کَران یِم گٔنٛزراوتہٕ میٛٲنۍ پونٛسہٕ، یِم چھا مےٚ برابر 6500۔ أمِس ووٚن مےٚ، أمِس آو نہٕ سَمجھی۔ تہٕ یہِ ہسا یہِ، أمۍ کیٛاہ کوٚر؟ أمۍ دِژ تھپھ تہٕ یہِ ژٔج۔ دوٚپُن، بہٕ کیٛاہ ژوٗر چھَس؟ یہِ چھِ مےٚ بیٚیہِ اَتٮ۪تھ کیٛاہ تام وَنان وٕلٹَے۔ تہٕ پَتہٕ درٛایَس بہٕ، بہٕ چھَس سڑکہِ پٮ۪ٹھ وَنان أکسٕے أکسٕے، ژوٗر چھِ یِتھ کٔنۍ، ژُرٕ باے چھِ، تہٕ تٔمۍ کوٚر مےٚ یِتھ کٔنۍ، بہٕ چھَس سڑکہِ پٮ۪ٹھ وَنان، مےٚ رُکٲے اَتہِ واریاہ۔ اَتہِ سَمے واریاہ۔ یہِ درٛاے أکِس گَرٕ سٕنٛدِ، محمد صدیٖق نہِ۔ أمِس درٛایہِ اورٕ تہٕ بہٕ سیٚدییَس أمِس پَتہٕ، مےٚ دوٚپُس، ہۄ کیٛاہ چھو ژوٗرِ یِنۍ؟ یہِ رٔٹ مےٚ، أمِس گوٚنٛڈ مےٚ ڈُپٹہٕ، ڈُپٹہٕ کٔڑِتھ کوٚر مےٚ أمِس، لوٚمَس پانَس کُن۔ أمِس ژوٚل بوٚڑ پیشاب نیٖرِتھ۔ اَتہِ ژٔلۍ سٲری تہٕ أمۍ کٔڑ دود، یہِ ژٔج۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ اور آپ سبھی سے گزارش کی جاتی ہے، مہربانی کر کے ہوشیار رہے، الرٹ رہے۔ کس طرح سے نان لوکلز جو ہے وہ کشمیر آئے ہوئے ہیں اور لوگوں کو لوٹ رہے ہیں۔ سب سے پہلے وہ یہ بہانہ لگا رہے ہیں کہ ہم بھیک مانگے ہیں، ہم بھیک مانگتے ہیں، اللہ کے نام پہ کچھ دے دو۔ ناظرین کرام، جب وہ کسی کے گھر میں انٹر ہوتے ہیں اور وہاں پر وہ دیکھتا ہے کہ گھر میں کوئی نہیں ہے اس کے سوا، اور پھر اسی پہ حملہ کرتے ہیں اور پھر اسی کو لوٹ رہے ہیں جب وہ یہ دیکھتا ہے کہ گھر میں کوئی موجود نہیں ہے۔ ناظرین کرام، اس عورت کے ساتھ بھی ایسا ہی ہوا ہے۔ آپ سبھی سے گزارش کی جاتی ہے، مہربانی کر کے ہوشیار رہے، الرٹ رہے اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ چلے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔